سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله الحمد لله رب العالمين والصلاة والسلام على رسول الأنبياء والمرسلين. قال الله تعالى في القرآن المجيد والفرقان الحميد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم. رضي الله عنه ورضوا عنه وقال النبي صلى الله عليه وسلم أنا مدينة العلم وألي بابها. وقال النبي صلى الله عليه وسلم أصحابك النجوم بأيهم اقتديتم اهتديتم. صدق الله العلي العظيم وصدق الله رسول النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين وصلى الله على نور كزو شد نور ها پیدا زمین از ہو بی او ساکین فلک در عشق او شیدا. اگر نام محمد را یاور دے شفیع آدم نہ آدم یا فتح توبہ نہ نو ازگر کی نہ جینا. وصل اللہ علی نورین کزو شد نور ہا پیدا نہ ایوب از بلا راحت نہ یوسف حرمت و حشمت نہ عیسیٰ مسیح آدم نہ موسیٰ آید بیضا. وصل اللہ علی نورین کزو شد نور ہا پیدا زی سر سین اش جامی علم نشرح لک برخا زی معراج اس چمیدانی سبحان الذي اسرا. وصل اللہ علی نورین کزو شد نور ہا پیدا زمین از ہو بے او ساکین فلک در عشق او شیدا. وصل اللہ علی نورین کزو شد نور ہا پیدا
زمین از ہو بے او ساکین فلک در عشق او شیدا. وصلی اللہ تعالی علی خیر خلقی محمد وعلى آله وصحبه أجمعين. اللهم رب زدنا علما، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لن نكونن من الخاسرين. اللهم احفظنا يا حفيظ يا فياض من جميع البلايا والأمراض. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم إنك عفو كريم تحب العفو فاعف عنا يا عفو. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. آمين. معزز سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ. چنانچہ آز یوم شہادت حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم، اتھ ضمنس اندر کور مے آیے مبارکہ تلاوت. اللہ تعالیٰ فرماوان رضی اللہ عنہ وردو عنہ، یعنی اللہ تعالیٰ فرماوان میں ان سے راضی ہو گیا اور یہ مجھ سے راضی ہو گئے. یہ امیک لفظی ترجم تو حدیث مبارک کور مے بیان. نبی کریم صلی اللہ علیہ وآلہ وسلم فرمو انا مدینۃ العلم و علی بابہا، یعنی بشس علم شہر تو امیک درواز حضرت علی المرتضیٰ کرم اللہ تعالی وجہ الکریم. دیم حدیث مبارک کور مے بیان اس سیت کہ نبی کریم صلی اللہ علیہ وآلہ وسلم فرمو اصحابک النجوم، یعنی میرے جو یہ صحابہ ہے یہ تاروں کی مانند ہے. بِأَيِّهِمْ اِقْتَدَيْتُمْ، جنہوں نے ان کی اقتدا کی، یمن پت پت پک یمن صحابن یمن پت پت پک اِقْتَدَيْتُمْ، انہوں نے ہدایت پائی. یہ اس امیک لفظی ترجم. علماء کرام بیان کران فرماوان حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم یمزن خلیفہ سوئم تریم خلیفہ یمن علماء کرام لیکھان داماد حضرت محمد ژورم خلیف حضرت ژورم خلیف یم زن داماد حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یہند القابن اندر یمن فرماوان شاہی ولایت تہ لیکھان، فاتح خیبر تہ لیکھان، ابو الحسنین تہ لیکھان. تو یہند یوم شہادت چھ اکوہ ماہ رمضان ازیک رمضان المبارک یم ازیک دوش یوم یوم شہادت یہ ہوند. چنانچہ علماء کرام بیان کران فرماوان یہند یوزن تولد سپود، فرماوان یہند تولد ٹائم ہسا اوس سو فرماوان یم سات زن حضرت فاطمہ بنت اسد سس یہنز والدہ محترمہ مل و باب صبس اس من ناو حضرت عبد المطلب. فرماوان حضرت فاطمہ بنت اسد رضی اللہ تعالی عنہا سوس نبی کریم صلی اللہ علیہ وآلہ وسلم یوت رچان حضور صلی اللہ علیہ وسلم فرماوان تو تتان اوس نہ کہین تہ لاگان نو حضرت علی کرم اللہ تعالی وجہ الکریم ییتس کالس نہ حضور صلی اللہ علیہ وآلہ وسلم حضرت فاطمہ بنت اسد رضی اللہ تعالی عنہا تمن لاگان اس، یا تیتس کالس اس نہ تم کانہ چیز تناول کران دسترخوان اس نہ بچھاوان یتس کالس نہ نبی اکرم صلی اللہ علیہ وآلہ وسلم اس تشریف انان اتی اس حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم تو بے حضرت فاطمہ بنت اسد حضرت علی رسول کریم صلی اللہ علیہ وآلہ وسلم اکوٹے دسترخوانس اندر بہوان. الغرض حضرت فاطمہ بنت اسد رضی اللہ تعالیٰ عنہا اس بے انتہا محبت کران رسول اللہ صلی اللہ علیہ وآلہ وسلم. فرماوان علماء کرام بیان کران فرماوان یہند اس تولد وقت اس فرماوان یہ فاطمہ بنت اسد رضی اللہ تعالیٰ عنہا یہ سا اس خانہ کعبس نزدیک پکان. علماء کرام فرماوان طواف ایک قسم خانہ کعبس اس یہ نزدیک. فرماوا حضور صلی اللہ علیہ وسلم اس دوری بہت یمن اس اللہ تبارک و تعالیٰ سورے علم عطا کورمت. فرماوا یمن باسو یمو ہو یمو پنہ دست مبارک سیت اے مین موج پتھر بے
ای میٲنۍ موج پتھر بیٚیہِ فرماوان ییٚمہِ ساتہٕ یِم پتھر بِہِتھ تہٕ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجوہ الکریم سپُد تولد، یعنی خانہ کعبس خانہ کعب کِس اتھ حرمہِ پاکس اندر. علماء کرام بیان کران دوٚیِم رِوایتس اندر فرماوان، دپان دوٚیِم رِوایتس منٛز فرماوان نہ نہ خانہ کعبُک دیوار ہسا گوٚو شک، تہٕ حضرت فاطمہ بنت اسد رضی اللہ تعالیٰ عنہا سۄ ژایہِ اندر تہٕ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجوہ الکریمو تولد سپُد تِم خانہ کعبس أنٛدرٕ سپدِ تِم تولد. الغرض یِم چھِ دراز دِروایت تِتھٕے پٲٹھۍ. علماء کرام بیان کران فرماوان یِہُنٛد تولد سپدُن تہِ کیٛاہ اوس اکھ حضور صلی اللہ علیہ وصحبہ وسلمن نہِ کہِ دُنیاہَس ہاوُن کہِ کُس ہستی آیہِ یا دُنیاہَس اندر کٔمیُن تشریٖف فرماوان، کہِ اَمہِ ساتہٕ ہسا اوس خانہ کعبس اندر رٮ۪واج اکھ اوس ییٚلہِ تہِ زن کانٛہہ بچہِ زیوِہا أمِس اوس ژٲپِتھ خٔزٕر ترٛاوان یا کانٛہہ مۄدُر چیٖز ترٛاوان سُہ خانٛدانس اندر یُس زن نرم طبیعتُک آسہِ ہا. فرماوان ییٚلہِ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم یتھ دُنیاہس اندر یِمو تشریٖف اوٚن، فرماوان یِم ٲسۍ نہٕ پنٕنۍ چشمانہِ مُبارک کھُلاوان کِہیٖنۍ، حد دپان فرماوان حضرت فاطمہ بنت اسد رضی اللہ تعالیٰ عنہا فرماوان سۄ گٔے زبردست پریشان. فرماوان یِہُنٛد باب صٲب گوٚو پریشان کہِ علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم کیازِ چھِنہٕ چشمانہِ مُبارک کھُلاوان. فرماوان سٲری چھِ دِوان نظر. فرماوان ییٚلہِ حضوٗر صلی اللہ علیہ وصحبہ وسلمو تشریٖف اوٚن، فرماوان فرموکھ ؤلِو دِیُن یوٗرۍ. فرماوان یِمو روٚٹ یہِ پنٕنہِ کۄچھِ اندر تہٕ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمو خۄدایہِ چشمانہِ مُبارک. یعنی ایک وعدہ تھا یہ کہ میں اس دنیا میں آیا، میری آنکھیں صرف پہلے حضور صلی اللہ علیہ وصحبہ وسلم کا دیدار کرنے چاہیے. یعنی الغرض کہ یہ اوس وعدٕ ییٚمہِ ساتہٕ علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم چشمانہِ مُبارک کھُلایہِ تہٕ دیدارِ محمد رسول اللہ صلی اللہ علیہ وصحبہ وسلم گژھِ گژھُن، کہِ میانہِ چشمہٕ گژھن گۄڈٕ وٕچھِنۍ محمد رسول اللہ روی مُبارک حضرت محمد رسول اللہ صلی اللہ علیہ وصحبہ وسلم. اکھ یہِ شرف. دوٚیِم شرف فرماوان یِمن ترٛوو نبی اکرم صلی اللہ علیہ وصحبہ وسلمو پنٕنہِ دہانہٕ اندر ژوپمُت خٔزٕر، یعنی فرمووُکھ وۄنۍ یعنی یہِ رٮ۪واج یُس زن اوس خانہ کعبس اندر، وٕنکیٚس چھُ کشمیٖر ہر کُنہِ جایہِ کشمیٖرس اندر تہِ وٕچھو أسۍ ٲسۍ وٕچھان اگر کانٛہہ بچہِ تہِ اوس زیوان پتہٕ ٲسۍ دپان ہے أمِس ہسا أمِس پرِ سُے بانٛگ یُس ہسا نرم طبیعتُک آسہِ. عربس اندر تہِ اوس رٮ۪واج اگر کانٛہہ زیوِہا أمِس اوس ژٲپِتھ خٔزٕر ترٛاوان یا مۄدُر چیٖز. حضوٗر صلی اللہ علیہ وصحبہ وسلم ترٛوو یِمن اِبتِداہنٕے ترٛوو یِمن حضوٗر صلی اللہ علیہ وصحبہ وسلمو پنُن ژوٚپمُت خٔزٕر دہانس اندر. الغرض علماء کرام یِہنٛدۍ بے شُمار یِہنٛز فضیٖلت بیان کران. یِتھ پٲٹھۍ زن اکھ فضیٖلت یہِ تہِ چھِ یِمن کہِ کایناتس اندر یِمن ژۄن ہستین ہُنٛد یِمو اولن ایمان چھُ اوٚنمُت، یعنی مردن اندر گۄڈنیتھ ایمان اوٚنمُت چھُ سُہ گوٚو حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تہٕ مستوٗراتن اندر یِمو ایمان اوٚنمُت سۄ گٔے حضرت خدیجت الکبرا رضی اللہ تعالیٰ عنہا، تہٕ امہِ پتہٕ یِم بچو اندر مردو اندر غلامو اندر یِمو ایمان اوٚنمُت سُہ گوٚو حضرت زید بن حارث رضی اللہ تعالیٰ عنہ، تہٕ بچو اندر یِمو ایمان گۄڈٕ اوٚن سُہ گوٚو پانہٕ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم. علماء کرام بیان کران فرماوان یُتھُے اقرا بسم ربک الذی آیہِ کریمہ نازل گٔے، علماء کرام بیان کران فرماوان ییٚلہِ اقرا بسم ربک الذی آیہِ کریمہ نازل گٔے تہٕ حضوٗر صلی اللہ علیہ وصحبہ وسلمو کٔرۍ یِمو ایمان اوس اوٚنمُت صحابو یِمو یِم کٔرۍ یِم جمع، تہٕ حضوٗر صلی اللہ علیہ وصحبہ وسلمو کوٚر اعلان اقرا بسم ربک الذی نازل گژھنہٕ آیہِ کریمہ پتہٕ. فرماوان یُتھُے یِمو اعلان کوٚر، فرماوان ییٚلہِ اعلان کوٚرُکھ امہِ پتہٕ فرموُکھ ؤلِو سا میٲنِس دیٖنَس کُس کُس کَرِ آز مدد.
فرموکھ ولیو سا میٲنس دینس کس کس کر آز مدد. فرماوان یہ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم فرماوان یہ ہسا اس امہ سات اکھ لکوٹ بچہ اکھ یعنی لکٹ بچہ اکھ اس یہند عمر عمر اس واریہ کم فرماوان یم وت یکدم تھود یمو دوپ یا رسول اللہ صلی اللہ علیہ وصحبہ وسلم بہ کر تہندس دینس مدد. فرماوان اتت دچھن کھور ابو جہل باقی یم کافر یم تہ باقی اس یمو ترو اک قسم اسنا ہیو یمو کر ٹسن یمو دوپ اے یہ کیا مدد کر یہ لکٹ بچہ اکھ یہ کیا مدد کر امس دین ات دینس دین محمد رسول اللہ صلی اللہ علیہ وصحبہ وسلم ات دین الہیس کیا مدد کر یہ. مگر وقتن دیت پنس ٹائمس پہ ہاوت امس ابو جہلس اس نا پائی کی یہ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم بنن پگہ فاتح خیبر تو بی آسی یہند سرسی عربس اندر آسی یہند دب دب. علماء کرام بیان بس بیان کران ونکس یہ کہ شہادت یوم شہادت حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم یہ کی فضیلت بیان کران کہ پن اس مدر کران کہ اللہ تعالیٰ کر سان گنہن مغفرت. تو علماء کرام بیان کران فرماوان فرماوان یہ ہسا گو سہ شخص یمس واریہ فضیلت واریہ سعادت نصیب سپد. علماء کرام بیان کران فرماوان یمن سعادتن منز اکھ سعادت یہ حضور صلی اللہ علیہ وصحبہ وسلم ہجرت کر مکہ شریفہ پہ مدینہ المنورہ پنس فرماوان یل تمو ہجرت کر نبر کن اس گیراو کفارن ہند گیراو اس نبر کن زبردست فرماوان یم سات تمو ہجرت کر تو حضور صلی اللہ علیہ وصحبہ وسلم کور حکم اے علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم ولیو تی روزیو سنس بستر نازنینس اندر. فرماوان کہ حضور صلی اللہ علیہ وصحبہ وسلم کور یمن حکم کہ تمو کر ہجرت تو حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم کور یہ بوڑ بار شرف ملو یمن حاصل یت پہ رشک اس کران ابا بکر صدیق رضی اللہ تعالیٰ عنہ اے علی المرتضیٰ سہ اللہ تعالیٰ ہن اس نے ژے سعادت نصیب کرمز کہ تحت بستر نازنینس مز یت تشریف اشرف اس تھوان رسول اکرم صلی اللہ علیہ وصحبہ وسلم ژے دیت اللہ تعالیٰ ہن سہ سعادت نصیب ژے ترو تد بستر نازنینس مز آرام یم سات حضور صلی اللہ علیہ وصحبہ وسلم ہجرت کر. علماء کرام بیان کران فرماوان دیم سعادت گئی یمن نصیب یہ کہ حضور صلی اللہ علیہ وصحبہ وسلم یم سات یم دنیا تشریف نیو تم قبر انورس اندر والناو نس تم ول پان حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم دیم سعادت گئی یمن یہ نصیب. ترم فرماوان علماء کرام فرماوان یل رسول اللہ صلی اللہ علیہ وصحبہ وسلم غسل دتک ات غسلس مز کور حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم پان شرکت اخ شرکت یہ اس نہیں کی. علماء کرام بیان کران فرماوان حضور صلی اللہ علیہ وصحبہ وسلم ہندس چشمان مبارکن پیٹھ اس زعاب قطر فرماوان زعاب قطر اس چشمان مبارکن پیٹھ فرماوان علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم فرماوان مے کور نہ جرت کہ بہ کر یہ کن پنہ دست مبارک سر یا کن پلو سی صاف فرماوان بہ گوس مے کور پن زبان مبارک یا زن زیو ونان فرماوان مے تل یم دشوی آب قطر تو یم کر مے تناول یعنی مے چی یم دشوی آب قطر یعنی بے شمار سعادت کر اللہ تبارک و تعالیٰ یمن نصیب اکھ بیاک سعادت چھ یہ نصیب کہ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم مولود کعبہ چھ یمن ونان یمو زن حضرت اللہ تعالیٰ سندس گھرس اندر خانہ کعبس اندر تشریف اشرف اون یا دنیا اندر بیئی یم دنیا یل تشریف نیوک تم سات نیوک اللہ تعالیٰ سندس گھرس اندر یل شہید سپد تم سات گئی اللہ تعالیٰ سندس گھرس اندر. الغرض علماء کرام بیان کران حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم پانے بات فرماوان فرماوان یم سات میں یہ حضور صلی اللہ علیہ وصحبہ وسلم ہند یم آب یم زن یمن چشمان مبارکن پہ آب قطر زس جب میں نے ان کو تناول کیا اللہ تبارک و تعالیٰ نے میرے علم میں اتنا اضافہ کیا اتنا اضافہ کیا اتنا اضافہ کیا میں یہیں سے بول رہا تھا بولو اگر کسی کو سوال ہے آسمانوں کا سوال اگر کسی کو تو مجھ سے پیچھو
تحتس ترا، زمین کے نیچے ساتویں زمین کے نیچے اگر کسی کا سوال، کوئی کسی کو سوال ہے مجھ سے پوچھو، میں جواب دوں گا. فرماوا مے ملو ام ست یوتا، اللہ تعالیٰ کور میس علمس اندر ہورر. علماء کرام بیان کران فرماوان اک دش حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم تشریف اشرف ممبرس پہ تشریف فرما، فرماوان فرموک چھا کنس کان سوال یس میں پرچ بدم تمس جواب. فرماوان فرماوان یم سات یمو یم تہ تشریف فرما، یم سات یمو یہ دعوی کور اللہ تعالیٰ ہن چھ میں زمینک علم تہ آسمانن ہند علم تہ عطا کورمت. فرماوان اکھ شخصا آو حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمن ہندس بارگاہ اندر، سلام کرن، السلام علیکم اے امیر المومنین علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم. فرموس تو چھو دعوا کران مے چھ آسمانن ہند تہ علم، مے چھ زمینن ہند تہ علم. اس فرمائتو کہ جبریل امین علی نبینا علیہ الصلوۃ والسلام کت چھ ونکس تشریف فرما. فرماوان علماء کرام بیان کران فرماوان حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم سے جب یہ سوال پوچھا گیا، آپ فرمائیے کہ حضرت جبریل امین علی نبینا علیہ الصلوۃ والسلام اس وقت کہاں پہ تشریف فرما ہے. علماء کرام بیان کرتے کہ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم نے اپنے سر مبارک کو پہلے ایسے کیا، پھر ایسے کیا، پھر ایسے کیا، اور پھر ایسے کیا. فرمایا ہم نے آسمانوں میں دیکھا، پھر زمین کے تحت سرا تک دیکھا، شمال میں دیکھا، جنوب میں دیکھا، ہم نے جبریل امین علی نبینا علیہ الصلوۃ والسلام کو کہیں نہیں پایا. اب دو ہی شخص ہو سکتے ہیں، یا تو آپ ہو یا تو میں ہوں. واقعی میں وہ حضرت جبریل امین علی نبینا علیہ الصلوۃ والسلام وہی ان سے سوال پوچھ رہے تھے، کیونکہ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم نے دعویٰ کیا تھا کہ اللہ تعالیٰ نے مجھے آسمانوں اور زمینوں کا علم عطا کیا ہے. الغرض علماء کرام بیان کران فرماوان یہ ہند کوتاہ کرو بیان یت کم کلیل وقتس اندر. فرماوان یہ ہند سخاوت ونکس ماہ رمضان المبارک چلان، اکوہ ماہ رمضان المبارک اکثر اس اگر اس صدقات خیرات یا کیت چھ آسان دن اچھ دیوان ماہ رمضان کن دہن دہن پتمن دہن دہن اندر. علماء کرام بیان کران فرماما حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم ان سخاوت کیا اس، یہند کیا اس، یہ صفت کیا اس، یہند یہ کیا اس، یہند یہ سخاوت کی. فرماوان اک دش حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم نماز اندر، نماز چھ لجمز اللہ اکبر. فرماوان یم سات نماز لجک ام پت یلی رکوس وت، فرماوان یور آو اک سیل، ام ون اللہ تعالیٰ سن طرف دیتو کینسا، اللہ تعالیٰ سن طرف دیتو کینسا. فرماوان یمو کور نماز منزی، یمو دوپ بہ کیا کر، اس کیا کرو کہ یہ اللہ تعالیٰ سن رضا خاطر منگان. علماء کرام بیان کران فرماوان یت اونگج ان یت انگشتی مبارکس اس یمن واج لگت، فرماوان یہ کڑک اتھے پٹھ تہ یہ کرک اتھے پٹھ خیرات اتھے پٹھ لگوک امس. فرماوان علماء کرام فرماوان اللہ تعالیٰ اس آئی یہ ادا ییچ پسند قرآن کریمس اندر لوگ اللہ تعالیٰ کور بیان و یوتون زکات و ہم راکعون. یا رسول اللہ صلی اللہ علیہ وآلہ وسلم یہ وہی لوگ ہیں جو رکوع میں زکات دیتے ہیں، یہ وہی لوگ ہیں جو رکوع میں زکات دیتے ہیں. تو اللہ تعالیٰ کو کیا بیان کرنا تھا پھر اس آئے مبارک میں؟ غرض کہ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم نے رکوع میں اپنی انگوٹھی اس اللہ اس مانگنے والے کو جو خیرات مانگ رہا تھا، جو اللہ کی طرف سے خیرات مانگ رہا تھا، رکوع میں اس کو دیا تو اللہ تعالیٰ نے آئے کریمہ نازل کیا ویوتون زکات وہم راکعون. فرمایا یہ وہی لوگ ہیں یا رسول اللہ صلی اللہ علیہ وآلہ وسلم جو رکوع میں زکات دیتے ہیں. الغرض یہند زکات کیا کرو؟ علماء کرام بیان کران فرماوان یم سات یم امیر المومنین اس، امیر المومنین حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم، فرماوان اگر اس آز وچھو سنس
عام گرس اندر، غریب سے غریب گرس اندر اگر اس وچھو افطارس خزدر دہ پندہ تی چھ آسان، میو تی چھ آسان، باقی چیز تی چھ آسان، دود تی چھ آسان، باقی چیز تی چھ آسان، ام پتہ چھ آسان اکھ زٕ سِنۍ تہِ رٔنِتھ چھِ آسان، اتی چھِ أسۍ افطار کران، اتی چھِ سٲنۍ روزٕ مکمل سپدان، اسہِ چھُ باسان نسا أسۍ روٗدۍ آز روزدر. مگر حال کیاہ اوس؟ علماء کرام بیان کران فرماوان حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم امیر المومنین ٲسۍ فرماوان افطارُک ٹایم چھُ، فرماوان افطارُک ٹایم ووت، دسترخوان لوٚگ اتہِ مکے معظمس اندر، فرماوان ییٚلہِ دسترخوان لوٚگ، فرماوان ییٚلہِ دسترخوان لوٚگ، اتھ دسترخوانس پٮ۪ٹھ ٲسۍ بے شُمار نعمت، فرماوان خٔزٕر تہِ اوس، دۄد تہِ اوس، تمہِ ساتہٕ تہِ وقتہٕ کمہِ طٔریٖقو سۭتۍ اوس کران، ماچھ تہِ آسہِ ہا، باقٕے چیٖز تہِ ٲسۍ امہِ ساتہٕ یِم رئیٖس ٲسۍ اللہ تبارک و تعالیٰ ہن کٔرمٕتۍ، یِمن زن آسوٗدٕ حال یِمن پونٛسہٕ اوس، تِمو بِچھو دسترخوان، فرماوان یِمو بِچھو دسترخوان، بے شُمار نعمتہٕ چھِ اتھ پٮ۪ٹھ، فرماوان ییٚمۍ یہِ دسترخوان بِچھو، أمۍ ترٛوو دوٗرِ نظر، أمۍ وُچھ اکھ بُزرگ شخص یُس زن دوٗرِ ہُتٮ۪تھ بِہِتھ یِہوے افطار خٲطرٕ أمۍ بٕتھِ کَنۍ تھٲومٕژ اکھ ہوٚچھ ژوٚٹ، سۄ تیٖژ دٔر یۄس زن نہٕ ژاپنہٕ یِوان کینٛہہ، فرماوان یِتھُے افطارُک ٹایم ووت، فرماوان یِتھُے افطار گوٚو، یہِ شخص گوٚو ییٚمۍ یہِ دسترخوان بِچھومُت اوس یتھ پٮ۪ٹھ بے شُمار نعمت ٲس، یہِ گوٚو أمِس دوٚپنس اے شخصہٕ ژٕ کیازِ کرکھ ییٚتٮ۪تھ افطار، فرموُس بہٕ کرٕ ییٚتی افطار، بیٛاکھ دسترخان، ہُم شخصن فرموونَس اتھ دسترخانس پٮ۪ٹھٕے واریاہ نعمژٕ چھِ، فرموُس نہ نہ أسۍ کرو ییٚتی. علماء کرام بیان کران فرماوان ییٚلہِ افطار سپُد، علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم یِم زن امیر المومنین ٲسۍ امہِ وقتہٕ، فرماوان یِمو ترٛوو یہِ ژوٚٹ اتھ آبس اندر یۄس زن دٔر ٲس گٔمٕژ، یِہوے کٔرٕکھ تناوُل تہٕ امہِ سۭتۍ کوٚرُکھ افطار. فرماوان یُس یہِ شخص اوس یہِ گوٚو، فرماوان أمۍ ووٚن أمِس شخصن، أمِس دوٚپنَس یا حضرت ہُتٮ۪تھ تۄہہِ دسترخانہ چھُ، اَتٮ۪تھ ٲسۍ سٲری کھٮ۪وان، اَتھ دسترخانَس پٮ۪ٹھ چھِ، تُہۍ کیٛازِ چھُو نہٕ تناوُل کران، اَتٮ۪تھ دۄد تہِ چھُ، ماچھ تہِ چھِ، خٔزٕر تہِ چھِ، باقٕے چیٖز تہِ چھِ، تۄہہِ کیٛازِ کوٚروُ اَمہِ سۭتۍ یہِ افطار، یہِ دسترخانٕچ تۄہہِ کیٛازِ کوٚروُ أمۍ ہۄچھِ ژۄچہِ سۭتۍ؟ فرموُس گٔژھِو تُہۍ کٔرِو مولوٗم یہِ دسترخان کٔمۍ چھُ بِچھومُت. اللہ اکبر. فرماوان ییٚمہِ ساتہٕ ییٚمۍ یہِ شخصن ییٚمہِ ساتہٕ أمۍ یہِ معلوٗم کوٚر یہِ دسترخوان اوس دۄہے بِچھاوان حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم، پانہٕ ٲسۍ ہۄچھِ ژۄچہِ سۭتۍ افطار کران امیر المومنین ٲسۍ. الغرض یِہُنٛد چھُ بے شُمار بے شُمار بے شُمار، یِہِنٛدۍ سخاوتٕکۍ چھِ بے شُمار سۄ، بہٕ چھُس اَمہِ موٗجوٗب یِم سخاوتٕکۍ واقع، ہمدردی ہِنٛدۍ اِثارٕکۍ واقع بیان کران، کیٛازِ مےٚ کوٚر عرض تۄہہِ وٕنۍ کہِ اگر اَسہِ زَن چھُ آسان دیُن چھُ یَتھ ماہِ رمضانَس چھُ اَکھ ناو، یَتھ چھِ شہر المواسات، یَتھ منٛز ہمدردی احسار، یُس سبق اَسہِ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمو أسۍ ہیٚچھنٲے، علماء کرام بیان کران فرماوان یِہُنٛد بہٕ کیٛاہ بیان کَرٕ تۄہہِ، فرماوان اَکہِ دۄہ گٔے حضرت حسنین رضی اللہ تعالیٰ عنہ یِم سپٕدۍ بیمار، فرماوان یِمن علیل سپٕدۍ یِم بیمار سپٕدۍ، فرماوان حضوٗر صلی اللہ علیہ وسلم أنِو تشریٖف اَپٲرۍ تہٕ یِمو کوٚر آلو اے فاطمہ تہٕ زہرا رضی اللہ تعالیٰ عنہا، یِم کیٛازِ وَدُن ہٮ۪وان، یِمن کیٛاہ دٔلیٖل؟ حضوٗر فرموُکھ یِم چھِ علیل، یِم چھِ بیمار، فرموُکھ گٔژھِو تیٚلہِ کٔرِو کیٚنٛہہ خیرات اللہ تعالیٰ سٕنٛدِ طرفہٕ. یِمو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وصحبی وسلمو، اَسہِ ٲسۍ نہٕ یا رسول اللہ صلی اللہ علیہ وصحبی وسلمو پٔتمیو ترٛیو دۄہو پٮ۪ٹھٕ کِہیٖنۍ تہِ تناوُل کوٚرمُت، یعنی أسۍ کیٛاہ کَرو وۄنۍ خیرات؟ فرموُس گٔژھِو تیٚلہِ تھٲیِو نفلی روزٕ تھٲیِو دۄشوَے بٲژ تہٕ اللہ تعالیٰ بخشی یِمن شِفا. علماء کرام بیان کران فرماوان ییٚمہِ ساتہٕ زَن نفلی روزٕ تھایہِ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم، أزیُک وقت نہٕ کیٚنٛہہ، آز چھُ اگر أسۍ میجر چھِ آز کران 35-30 ڈگری چھِ وَنان عربس اندر،
ٹیمپریچر چھُ آسان، تمہِ ساتُک ریگِستان، تَژٕ کَنہِ تَمہِ ساتہٕ، فرماوان ییٚمہِ ساتہٕ زَن یِمو حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم بیٚیہِ حضرت فاطمہ تہٕ زہرا رضی اللہ تعالیٰ عنہا یِمو ساتہٕ ییٚمہِ ساتہٕ نفلی روزٕ تھایَکھ، فرماوان ییٚمہِ ساتہٕ یِم نفلی روزٕ یِمو تھایہِ، فرماوان دۄہلہِ درٛایہِ علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم کینٛہہ کٲم کرنہٕ خٲطرٕ. علماء کرام بیان کران، فرماوان یِم گٔے أکِس یہوٗدِس آب برنہِ زٔمیٖنَس، یِتھ پٲٹھۍ آب بران چھِ زٔمیٖنَس، فرماوان یِم گٔے کٲم کار کرنہِ، یِمن گٔے کہِ شامن میلہِ کینٛہہ مٔزوٗرۍ. علماء کرام بیان کران، فرماوان ییٚمہِ ساتہٕ یِم گٔے تہٕ حضرت فاطمہ تہٕ اوٚنُکھ اَتھ اوٚنُکھ تھوڑا بہت کیاہ تانۍ کھٮ۪ن چٮ۪نُک سامان، یہِ کوٚرُکھ حضرت فاطمہ تہٕ زہرا رضی اللہ تعالیٰ عنہَس حوالہٕ، فرموس اے فاطمہ تہٕ زہرا رضی اللہ تعالیٰ، أسۍ کرو وضوٗ تہٕ افطارُک ٹایم ووت نزدیٖک. فرماوان علماء کرام بیان کران، فرماوان ییٚمہِ ساتہٕ افطارُک ٹایم نزدیٖک ووت، دسترخان بِچووُکھ، تمہِ ساتہٕ کیاہ اوس یِمو تیار کوٚرمُت، نیبٕرۍ کِنۍ گٔے کَتھ، نیبٕرۍ کِنۍ گٔے کرٛیکھ، وَلسا مِسکیٖن اکھ چھُ، وَلسا مِسکیٖن اکھ آو، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دیٖتو أمِس مِسکیٖنَس کینٛژھا. فرماوان یِمو دۄشوَے بٲژو تُل، دۄشوَے تُل تہٕ یہِ کوٚر یِمو دۄشوَے یِمن أمِس کوٚرُکھ حوالہٕ، پانہٕ کوٚرُکھ ژھرے آبہٕ سۭتۍ اِفطار. علماء کرام بیان کران، فرماوان مُسلسل، اَکہِ دۄہ نہٕ کینٛہہ، دۄن دۄہن نہٕ کینٛہہ، ترٛٮ۪ن دۄہن مُسلسل. دراصل کیازِ اوس یہِ اَکہِ دۄہ نہٕ دۄن دۄہن یا ترٛٮ۪ن دۄہن گژھان، یہِ کیازِ اوس گژھان؟ اللہ تعالیٰ ہن ٲسۍ یِمن آزماوان، بیٚیہِ ٲسۍ پوٗرٕ اُمت خٲطرٕ سبق دِوان، فرماوان ترٛٮ۪ن دۄہن گوٚو مُتوٲتِر برابر یی، اَکہِ دۄہ آو مِسکیٖن، دٔیمہِ دۄہ آو اکھ قٲدۍ اکھ آو، وَل سا بہٕ ہسا چھُس قٲدۍ، اللہ تعالیٰ سٕنٛدِ طرفہٕ دیٖتو کینٛہہ نہ. فرماوان ترٛٮ۪ن دۄہن مُسلسل یِمو کوٚر آبہٕ سۭتۍ اِفطار، تہٕ پانہٕ کوٚرُکھ آبہٕ سۭتۍ اِفطار، تہٕ یہِ کوٚرُکھ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، یہِ کوٚرُکھ خیرات. علماء کرام بیان کران، فرماوان اللہ تعالیٰ ہس آیہِ یہِ ادا ییٖژ پسنٛد تہٕ اللہ تبارک و تعالیٰ ہن کوٚر آیہِ کریٖمہ اتھ نازل. یا رسول اللہ صلی اللہ علیہ وصحبہ وسلم، یِم حظ گٔے تِمے لُکھ یِم پانہٕ بۄچھِتھ چھِ روزان، پانہٕ چھِنہٕ کھٮ۪وان کِہیٖنۍ، لُکن چھِ کھیاناوان تہٕ چاناوان، پتہٕ چھِنہٕ امیُک جزا منٛگان تہِ نہٕ بیٚیہِ کِہیٖنۍ. الغرض علماء کرام بیان کران یِہنٛزِ بے شُمار سخاوت، یِہنٛدۍ واقعات. فرماوان اکہِ دۄہ درٛایہِ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم، فرماوان یِم درٛایہِ سفرس اندر، فرماوان ییٚمہِ ساتہٕ یِم سفرس اندر درٛایہِ یِہُنٛد حال کیاہ اوس، فرماوان یِمن اوس، یِم درٛایہِ سفرس اندر، یِہُنٛد قٲفلہٕ اوس، اوٗنٹن ہِنٛز ٲس لاین. فرماوان ییٚمہِ ساتہٕ یِمن اوس غلام ییٚمِس زن ناو اوس کُمیل، حضرت کُمیل رضی اللہ تعالیٰ، فرماوان یُس یہِ کُمیل اوس، فرماوان یہِ اوٗنٹن ہِنٛز لاین ٲس لٔجمٕژ یتھ زن اندر، یہِ اتھ منٛز اوس باقٕے کھٮ۪ن چٮ۪نُک سامان، باقٕے چیٖز تہِ ٲسۍ یِم ٲسۍ سفرس اندر درٛامٕتۍ. فرماوان ییٚمہِ ساتہٕ یہِ غلام اوس یِمن پتہٕ پکان، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم چھِ برونٛٹھ کُن پکان، فرماوان اتہِ گٔے آواز اللہ تعالیٰ سٕنٛدِ طرفہٕ دیٖتو کینٛژھا، بہٕ چھُس مُسافِر، خٲراتا دیٖتو رۄب سٕنٛدِ طرفہٕ کینٛژھا. علماء کرام بیان کران، یِمو فرمو اے کُمیل، أمِس دِیو کینٛژھا. کُمیل چھُ عرض کران، یا حضرت وہ جولی میں ہے، جو ہم نے کھانے کا سامان رکھا ہے جو بھی ہے وہ جولی میں ہے. تو حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم چھِس فرماوان جولی ساری جولی دے دو ان کو. فرمو یہِ غلام چھُ عرض کران، اے علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم، یُس یہِ جولی چھِ وہ اونٹ پر ہے. حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم چھُس فرماوان اونٹ ہیتھ دِ. حضرت کُمیل فرماوان مےٚ دوٚپ اگر بہٕ دَپہٕ یا حضرت بہٕ چھُس اوٗنٹس پٮ۪ٹھ سوار، مےٚ گوٚژھ نہٕ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم فرماوُن اے کُمیل ژٕ ہیٚتھ گوکھ اللہ تعالیٰ سٕنٛدِ وَتہِ اندر خیرات. یوٗت اوس یِمن سخاوتُک اللہ تبارک و تعالیٰ ہن کوٚرمُت یہِ بجر تھزر. یعنی علماء کرام بیان کران یِہنٛدِ سخاوتُک، کیاہ کرٕ بہٕ یِہنٛدِ بہادری ہُنٛد کیٚنٛہہ. علماء کرام بیان کران بے شُمار یِہنٛدۍ
سخاوت باقی چیز یین الغرض یہند اوس آز یوم شہادت یوم شہادت اکوہ ماہ رمضان المبارک علماء کرام بیان کران فرماوان کہ یہند تولد سپد بیت اللہ اندر خانہ کعبس اندر تو یمو نیو تشریف تہ تشریف اشرف تہ نیو یمو بیت اللہ سی اندر یعنی مسجد اندر خانہ کعبس خانہ مسجد اندر یم سات یم نماز اس پران تہ ابن ملجم اس امس ناو بدبخت لعین امو کور وار یہند سری مبارکس تہ یم سپد شہید اللہ تبارک و تعالیٰ کرین یہندس بے شمار رحمت نازل حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم سندس قبر مبارکس بے بنوین اسہ خاطر اللہ تبارک و تعالیٰ بنوین کرین پور امتس یہند تو فعل سنس نارس گلزار پرود وصلی اللہ تعالیٰ علی خیر خلقی محمد وعلی آلہ وصحبہ اجمعین آمین اللهم صل على سيدنا محمد وعلى ال سيدنا محمد وصحبه سيدنا محمد وبارك وسلم عليهم اللهم سلمنا لرمضان وسلم حلنا وسلم منا پروردگار بے شمار رحمت کر نازل حضرت علی المرتضیٰ کرم اللہ تعالی وجہ الکریم سندس قبر مبارکس پروردگار اس کر تت رحمتس امیدوار پروردگار سانی حاجات کر روا پروردگار سانی روز کر قبول پروردگار تمن روزدارن ہند پاس یہز روز قبول کران پروردگار سانین گنہن کر مغفرت پروردگار سانین لکٹن گنہن کر مغفرت پروردگار سانین بڑن گنہن کر مغفرت وصلی اللہ تعالیٰ علی خیر خلقی محمد وعلی آلہ وصحبہ اجمعین یس کم کلیل وقت اکہ ماہ رمضان المبارک چھ کہ ونکس ہوک نہ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم ہند کیا کرو بیان کہ تہند کیا کرو بیان ون اس یہند جوانی ہند بیان کران تولد پت کیا سپد تو یمو کت پہ دت سات نبی اکرم صلی اللہ علیہ وصحبہ وسلم اخرس تان تو پت کیا رود یہند امیر المومنین آسنس مز یہند کیا رود رول انشاء اللہ رحمان انشاء اللہ رحمان اللہ تعالیٰ سند یسن آس دمس حصہ اندر کرو بیس بیان وصلی اللہ تعالیٰ خیر خلقی محمد وعلی آلہ وصحبہ اجمعین.